اسہِ اوس میٖٹ اَسہِ چھِ ییٚتہِ موٚزوٗر طبقہٕ سٲری، أسۍ چھِنہٕ ییٚتہِ بٔڑۍ أمیٖر کٕہٕنۍ، مگر أسۍ درٛاے دھرنہٕ دِنہٕ، یِمو ووٚن پُلیٖس یِمو لگٲو ٹِیَر گیس، ظُلُم چھا کِنہٕ کِہیٖنۍ نہٕ، تُہی ؤنِو وۄنۍ ظُلُم چھا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ، اَسہِ حظ موٚزوٗر پیچھِ 300 رۄپیہِ چھِ دۄہَس دِنہٕ، وۄنۍ بَچَن دِمہٕ بہٕ، پَڑایہِ دِمہٕ بہٕ، بِجلی فیٖس بَرٕ بہٕ کِنہٕ میٖٹرَس دِمہٕ، تُہۍ مٲنۍ تو خۄداے سٕنٛدۍ پَتھ کٔرۍ رۄپیہِ 100,000 تھٲیِن، کیٛاہ چھِ اَتھ وَنان، رٮ۪تَس رٮ۪تہٕ پَتہٕ رٮ۪تہٕ گوٚو ییٚتہِ حظ ٲسۍ اوترٕ پٔتمہِ لَٹہِ دوٚپُکھ میٖٹر چھِ لاگٕنۍ، اَسہِ دوٚپُکھ ٹھیٖک چھُ، أسۍ دِمہو نہٕ میٖٹر لاگٕنۍ، کوٚر پروٹیسٹ ییٚتٮ۪ن، یِہوے پُلیٖس آو دوٚپُکھ تُہۍ ترٛٲیِو اَسہِ پٮ۪ٹھٕ، أسۍ دِمو نہٕ میٖٹر لاگنہٕ کِہیٖنۍ، منٛزٕ گٔے کیٚنٛہہ ٹایم تہٕ اَسہِ لٲگِکھ میٖٹر، وۄنۍ کُس ساتھ چھِ اَسہِ پُلیٖس دِوان، وٕنکیٚس ہیٚتکھ اَسہِ کیبلہٕ تارٕ لاگنہِ، اَسہِ کوٚر پروٹیسٹ ییٚتٮ۪ن، محلہٕ پریشرن بُلووُکھ تَمہِ پَتہٕ، دوٚپُکھ محلہٕ پریشرن یہِ سا تھانَس پٮ۪ٹھ، أسۍ ہسا کَرو تُہُنٛد مَسلہٕ حل کَرو، پَتہٕ ییٚلہِ گوٚو محلہٕ پریشرن گوٚو، تَتہِ کوٚرُکھ سُہ بنٛدٕے، کوٚرُکھ سُہ کیازِ کوٚرُکھ بنٛد، محلہٕ پریشرن کیازِ کوٚرُکھ، مطلب تٔمِس ہٮ۪کان غلط کَتھ کَرُن، اَسہِ ہسا غلط کَتھ، اَسہِ چھا غلط، اَسہِ چھا کٔنۍ چھا اَتھَس کیٚتھ، یِم اَتھ تُلۍ وٕنکیٚن اَسہِ ٹیر گژھِ یِمن لگان، اَسہِ ٹیر گژھِ لگان یِمو وٕنکیٚن، اَسہِ پیٚیہِ سٲری سڑکن پٮ۪ٹھ پیٚیہِ اَسہِ، أسۍ گٔے وۄنۍ ہسپَتال، گٔے وۄنۍ أسۍ سٲری پیشنٹ گٔے أسۍ ہسپَتال، بیٚیہِ چھِ وَنان چھتبل چھانا محل، أسۍ درٛاے اوترٕ تہِ یِمن وَنہِ اَسہِ مہ لٲگِو میٖٹر، کوٚر تَمہِ وقتہٕ اَسہِ پروجیکٹ، تَمہِ وقتہٕ آو نہٕ کٕہٕنۍ میٖڈیم وول ووت نہٕ تَمہِ وقتہٕ یوٚتَتھ ووت نہٕ، وۄنۍ آیہِ یہِ کیبلہٕ لاگان لاگان، أسۍ چھِ سٲری یورٕ لیدر وٲلۍ، 100,000 رۄپیہِ تھٲیِو اَسہِ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ، 100,000 رۄپیہِ تھٲیِو مگر کیبل تُلِتھ، أسۍ ٲسۍ نہٕ وۄنۍ درٛامٕتۍ پروجیکٹ کَرنہِ، یِمو ووٚن اَسہِ ٹیر گژھِ یِمن لگو، اَسہِ ٹیر گژھِ لگو یِمن، أسۍ پیٚیہِ سڑکن پٮ۪ٹھ پیٚیو أسۍ، یِمن لگو اَسہِ کشمیٖر پُلیٖسن، یِمو دیُت اَسہِ ییٚتہِ یِمو دیُت اَسہِ پٔتمہِ لَٹہِ دھوکہٕ، کشمیٖر پُلیٖسن چھُ تۄہہِ سۭتۍ، اَسہِ چھُ تۄہہِ کیازِ کہِ اَگرے ییٚتہِ یِہوے ماحول، ییٚتہِ مہ چھِ تٲریٖخ وۄٹھِ ییٚتہِ نٔو، کیازِ کہِ اَگر اَسہِ یِہوے ظُلُم یی کَرنہٕ پاورَس تہِ، توٚملَس تہِ، پرٛٮ۪تھ کُنہِ چیٖزَس، اَسہِ کیاہ آرام دیُت مودی یَن، اَسہِ دیُت نہٕ مودی یَن کٕہٕنۍ آرام، دیُت اَسہِ مودی یَن دیُت نہٕ، اَسہِ حظ ٲسۍ دَرنہٕ، اَسہِ اوس میٖٹ، اَسہِ چھِ ییٚتہِ موٚزوٗر طبقہٕ سٲری، أسۍ چھِنہٕ ییٚتہِ بٔڑۍ أمیٖر کٕہٕنۍ، مگر أسۍ درٛاے دھرنہٕ دِنہٕ، یِمو ووٚن پُلیٖس یِمو لگٲو ٹِیَر گیس، ظُلُم چھا کِنہٕ کِہیٖنۍ نہٕ، تُہی ؤنِو وۄنۍ ظُلُم چھا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ، اَسہِ حظ موٚزوٗر پیچھِ 300 رۄپیہِ چھِ دۄہَس دِنہٕ، وۄنۍ بَچَن دِمہٕ بہٕ، پَڑایہِ دِمہٕ بہٕ، بِجلی فیٖس بَرٕ بہٕ کِنہٕ میٖٹرَس دِمہٕ، تُہۍ مٲنۍ تو خۄداے سٕنٛدۍ پَتھ کٔرۍ رۄپیہِ 100,000 تھٲیِن، کیٛاہ چھِ اَتھ وَنان، رٮ۪تَس رٮ۪تہٕ پَتہٕ رٮ۪تہٕ گوٚو، ییٚتہِ حظ اَتھ کیٛاہ چھِ اَتھ وَنان میٖٹرَس پٮ۪ٹھ، اَسہِ دوٚپُکھ اَسہِ مہٕ لٲگِو اَتھ کیٛاہ چھِ اَتھ وَنان میٖٹر، کیبلہٕ مہٕ لٲگِو اَسہِ کِہیٖنۍ نہٕ، یَپٲرۍ چھِ موٚزوٗر طبقہٕ سٲری، أسۍ کَتہِ اَنو، اَسہِ کوٚرُکھ ہر کُنہِ سایڈٕ کوٚرُکھ اَسہِ ظُلمٕے ظُلُم، توٚملَس تہِ کوٚرُکھ کی، کھنٛڈَس تہِ کوٚرُکھ، تیٖلَس تہِ، أسۍ کَتہِ اَنو، ییٚتہِ چھِ موٚزوٗر طبقہٕ، بٮ۪مار دٲری چھےٚ، أسۍ کَتہِ اَنو، اَسہِ چھِ شوق، أسۍ بیٚہمو ییٚتہِ طبقہٕ کرٛایہِ منٛز، اَسہِ کوٚر پٔتمہِ لَٹہِ تہِ پروٹیسٹ، اَسہِ کوٚرُکھ نہٕ اَسہِ مَسلہٕ حل کِہیٖنۍ نہٕ، أسۍ گٔے وٕنکیٚس مجبوٗر بیٚیہِ پروٹیسٹ کَرنہٕ خٲطرٕ، وۄنۍ چھا پَے یِم چھا وَنان وٕنکیٚس سَر وۄنۍ وٕچھو کیاہ وَنان یِم، یِم چھِ وَنان یِم چھِ وَنان ؤلِو پٔکِو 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 یوٚتنَس تہٕ وَلہٕ أسۍ کَرو پانے حل، یِم چھِ اَسہِ یِمے فنٛد وَنان، بِجلی ہُنٛد اَفسر یی یور، تُہۍ کٔرِو تٔمۍ سٕنٛدۍ سۭتۍ کَتھ، تہٕ لِہاظا کٔرِتھ میٖٹر میٖٹر چھِ لٲگتھ، مگر یہِ کیبل لاگو نہٕ تیٚلہِ کِہیٖنۍ، اَمہِ پَتہٕ دوٚپُکھ یِمن لگان ٹٲر گیس، یِمن لگان ٹٲر گیس، یہِ چھُ وَنان یہِ چھُ وَنان دَپان چھُ اکھ پُلسہٕ وول چھُ وَنان دَپان چھُ مےٚ ہسا درٛاو خۄدایَس تہٕ محمدَس پَتہٕ چَندٕ منٛزٕ، مگر یہِ گوٚو اَپُز، چَندٕ منٛز کَتہِ نیرِ ٹٲر گیس، لگووُکھ ییٚتنَس، جام گژھِ بہٕ ہاٹَس جام، أسۍ ژٔلۍ پَتہٕ، مگر أسۍ آے پَتہٕ بیٚیہِ، أسۍ آے پَتہٕ بیٚیہِ، ٹٲر گیس لگٲیِکھ، اَسہِ دوٚپُکھ اَسہِ کٔرِو ٹیبٕل کٔرِو واپَس، تہٕ اَگر أسۍ نَقٕد رۄپیہِ 100,000 تھٲیِو گرٕ گرٕ، سُہ تہِ چھُ اَسہِ خٲطرٕ گوٚبُے، کیٛازِ أسۍ چھِ غریٖب طبقہٕ یَپٲرۍ کِنۍ، أسۍ چھِ واریاہ غریٖب یَپٲرۍ کِنۍ، أسۍ چھِنہٕ مُلٲزِم کینٛہہ یَپٲرۍ کِنٮ۪تھ، اَسہِ یی نہٕ بوزنہٕ، البتہ اَسہِ سۭتۍ کٔرِو، اَسہِ سۭتۍ کٔرِو کانٛہہ فٲصلہٕ، اَسہِ چھِ سٲری کیبل تُلِنۍ واپَس، اگر رۄپیہِ 100,000 تہِ کَرو أسۍ۔